أمس هاي استفادت ما أصلاً رانغ يا سوريان فيارن أمس هاي استفادت أتمنى أن تكون يبي أمس هاي استدوبت فيكن باتن ما أستطاع أن أكون صور رانغ كير بتشي فاتي ما أصلاً كود بتشي مسلمان كود أمس هاي استفادت بشر ناوج فاتي ما ت ما أصلاً جوابه يبغى بشر شايف فاتي ما أصلاً تبعتن واجن نانا ستولي تمسس بارور ديغار يمس مشابت كار أعتقد غيران يس مشابت كار تمسس تولي بارور ديغار أعتقد بالي ورجس غيران سيد مشابت كار تمسس تولي بارور ديغار أعتقد أنغريز ميم يس كار مشابت تمسس تولي پروردگار چ تولین فاطمہ تہ زہرا سے پگا پروردگار چ چھ پگا قبر مز رات گزارن اور چونس مستس آسن گن سا ایزار صرف ایزار یل پگا چ درد پگا ربسن دربار کھڑا کری پروردگار چ کیا جواب دے یل نچ زاسی ڈوبتے کالس تھم یل چ پرسات اسی اوریان کی چ اسی گون یوت یاد مگر سورہ بقرہ اسی نی یاد سورہ اخلاص اسی نی یاد سورہ ناس اسی نی یاد چ اسی یاد کرمت بس ریکارڈ گون مہرنی ینویز مہاراج ینویز گسنویز کیا گون چھوانن راتس کیا گون چھوانن یاسی سور یاد مگر قران مجید یاد آسی نہ اچھی جواب دن پگا در دربار حضرت اللہ انت شاخاسی دنیا چھ پوشن وول پنی ماج پرس یس موج آج سے پنتا وری چھئی شٹ وری دپس ات کوتا کال درا پنسان ورین تمس پرس سوانی پنسان ورین درانی پنسا دوتی ژٕ چھکھا دپان شاعر چھ مےٚ آز 30 ؤری 25 ؤری 20 ؤری ایج اور بہٕ چھس تھاوان مستس ڈایہِ دِتھ بہٕ چھس رِباونڈنگ کران مستس بہٕ چھس بیوٹی پارلر گژھان بہٕ چھس پان سجاوان اور مےٚ چھُنہٕ پگہہ شاید بزرگی وٕچھِنۍ آپ کو بوڑھا ہونا ہے آپ کو قبر میں جانا ہے اور آپ کو حساب دینا ہے آپ نے کتنوں کو گمراہ کر دیا ژٕ چھُے پگہہ جواب دیُن در دربار حضرت اللہ جل شانو ان سے دھوکہ لگی ان مین بین دھوکہ لگی ممکن سے ہمدردی سان وان یہ واپس مگس اوکن اچھی کہین حاصل سوائے رسوائی آج تم حمل گھن آج سٹپ بردر پنہ سٹپ بین سن زیادتی کرنے خاطر آج سٹپ مول پنہ ات معاملس اندر کور سی زیادتی کرن اور ات معاشرس اندر ستب زندگی گزارن یہ پن جوانی بچاون یہ بڑ بار ثواب بڑ بار عبادت پنہ جوانی کر رش یہ جواب دن پگا در دربار حضرت اللہ ژےٚ کیاہ معلوم چھُے کال آسکھ ژٕ زندٕ صبحن آسکھ قبرِ اندر کالہٕ ترٛوو آرام واریاہو کوریو کالہٕ ترٛووُکھ آرام مگر ییٚلہِ چشمہٕ کھُلایکھ تِم کھُلایکھ قبرِ منٛز دُنیاہس اندر ہیٚکُکھ نہٕ چشمہٕ کھُلٲیِتھ واریاہو جوانو یِمو کالہٕ بِسترس تلو بِسترس پٮ۪ٹھ ترٛوو آرام اور صبحن کھُلایکھ چشمہٕ کتہِ قبرِ منٛز واریاہ تِم مہراز یِم ژٕ تہٕ بہٕ زانوکھ مہراز ٲسۍ کالہٕ ٲسۍ مہراز صبحن ٲسۍ قبرِ منٛز مہرازگی چھنہٕ موتہٕ نِش بچاوان مہرنگی چھنہٕ موتہٕ نِش بچاوان یی دپان اسلام دپان ییٚلہِ یہِ نِکاح کرکھ اتہِ وٕچھ زِ دیٖن اسلام وٕچھ زِ اتہِ وٕچھ زِ نہٕ ہالی وُڈ تہٕ بالی وُڈ اتہِ وٕچھ زِ نہٕ مس اتہِ وٕچھ زِ نہٕ اتھ معاملس اندر دولت گٲڑۍ بینک بیلنس یہِ چھے نہٕ پوشن واجن دیٖندٲری چھے پوشن واجن ڈاکٹر ڈگری کرنہٕ پتہٕ ایم بی بی ایس کرنہٕ پتن کالہٕ کوٚرُن ایم بی بی ایس صبحن گُزریو یہِ ایم بی بی ایس لگہِ نہٕ کُنے یہِ چھُ ضایا مگر قرآنہِ مجیٖدُک سورٕ چھُ ییٚتہِ تہِ بکار تتہِ تہِ بکار وتہِ تہِ بکار قبرِ منٛز تہِ کرٮ۪س رہنمٲیی موتہٕ وِزِ تہِ کرٮ۪س رہنمٲیی اور مشرس اندر تہِ کرٮ۪س رہنمٲیی قرآنہِ مجیٖد یہِ چھِ بٔڑ ڈگری اتھ کر قدر اتھ چھُے مقام تہٕ مرتب أتھۍ بُنیادس پٮ۪ٹھ کر نِکاح نِکاح مہٕ کر دولت کِس بُنیادس پٮ۪ٹھ